السلام علیکم پیارے بچو، آج میں چھٹی جماعت کے بچوں کو ہاتھی کا وزن پڑھانے جا رہی ہوں۔ حصہ تیسرا۔ گوٚبرو، تۄہہِ پرنومو مےٚ پٔتمٮ۪ن دۄن حصن منٛز کہِ بادشاہ اکھ اوس، یہِ گوٚو سخ بٮ۪مار۔ أمۍ تھوٚو پانَس نیاز کہِ بہٕ گژھٕ صحت یاب گژھُن، کہِ بہٕ دِمہٕ تیٖژ رۄپیہِ غریٖبَن تہٕ غُرباتَن، فقیٖرَن، مُسافِرَن بٲگرٲیِتھ، یوٗتاہ ۂسِس أکِس وزن کھسہِ۔ أمۍ سُنٛد یہِ بوٗز اللہ تعالیٰ ہَن، یہِ گوٚو ٹھیٖک۔ تہٕ وۄنۍ اوس یہِ سٮ۪ٹھاہ پریشان، یہِ بادشاہ، کہِ بہٕ کِتھ پٲٹھۍ تولَن ہوٚس تہٕ رۄپیہِ۔ تہٕ دوٚیمِس منٛز آو اَسہِ اَکھ، اَتھ منٛز أمِس یہِ اَکھ، کُس یہِ، یُس نایہِ وول اوس، أمۍ ووٚن أمِس، "ژٕ دِ مےٚ اَتھِ رۄپیہِ تہٕ ہوٚس، بہٕ ہسا تولہٕ یہِ دٔریاوَس منٛز۔" وۄنۍ پَرو أسۍ گوٚبرو اَمیُک باقی ہن یہِ۔ بسم اللہ الرحمن الرحیم۔ یہ سن کر بادشاہ بہت خوش ہوا۔ وزیر کو ہاتھی اور روپیہ ملاح کے ساتھ کر دینے کا حکم دیا اور خود بھی درباریوں کے ساتھ دریا کی طرف چلا۔ شہر میں یہ بات مشہور ہو گئی، اس لیے بہت سے تماشائی بھی دریا کی طرف روانہ ہوئے۔ جب بادشاہ، درباری اور عام لوگ وہاں پہنچ گئے تو ملاح نے ایک now کو کنارے کے قریب لا کر کھڑا کیا۔ ہاتھی کو اس پر سوار کیا گیا۔ ہاتھی کے بوجھ سے now کا کچھ حصہ پانی میں ڈوب گیا۔ جہاں تک now پانی میں ڈوبی تھی، وہاں ملاح نے نشان لگا دیا اور عرض کی، "حضور، ہاتھی کا وزن اتنا ہے۔" اب ہاتھی کے وزن کے برابر روپیہ تولنے کے لیے now کو اس نشان تک پانی میں ڈبا دیا جائے۔ اس کے بعد now میں روپیے بھرنے کے لیے کہا گیا۔ بادشاہ کے حکم سے لوگ now میں روپیے بھرنے لگے۔ Now پانی میں نیچے ہوتی گئی۔ جب نشان تک now ڈوب گئی تو ملاح نے کہا، "بس، اب ہاتھی کے وزن کے برابر ان روپیوں کا وزن ہو گیا۔" گوٚبرو، بادشاہس ییٚلہِ أمۍ نایہِ وٲلۍ ووٚن کہِ ژٕ دِ مےٚ رۄپیہِ تہٕ بیٚیہِ دِ ہوٚس تہٕ بہٕ ہسا تولکھ یِم دٔریاوس منٛز۔ بادشاہ گوٚو سٮ۪ٹھاہ خۄش تہٕ أمۍ دوٚپ، دوٚپُن، "میٛٲنۍ یہِ پریشٲنی گژھِ دوٗر۔" تہٕ بادشاہن کوٚر حُکُم ؤزیٖرس کہِ أمِس، ژٕ کر سا کٲم، تُل ژٕ رۄپیہِ تہٕ بیٚیہِ تُل کیٛاہ، ہوٚس تہٕ دِ کر ژٕ أمِس مُلاہَس حوالہٕ، أمِس نایہِ وٲلِس حوالہٕ۔ یہِ درٛاو کوٚت؟ أمنٕے سۭتۍ درٛاو بادشاہ، درٛاو پانہٕ تہِ اور تہٕ بیٚیہِ دِتِن یِمَن پنٛنٮ۪ن یِمَن مُلٲزمَن حُکُم، تُہۍ تہِ نیٖرِو۔ تہٕ بیٚیہِ درٛاے شہرَس منٛز سٲری لوٗکھ آے تماشہٕ وٕچھنہِ۔ کُنہِ جایہِ کانٛہہ عجیٖب کینٛہہ کَتھا آسہِ، لوٗکھ چھِنہ پانَے جمع گژھان تَتہِ، یِتھَے کٔنۍ گٔے لوٗکھ تماشہٕ وٕچھنہِ۔ ییٚلہِ بادشاہ تہٕ دربٲرۍ تہٕ بیٚیہِ عام لوٗکھ اَتھ جایہِ وٲتۍ، کَتھ جایہِ؟ اَتھ دٔریاوَس نِش۔ تہٕ یُس نایہِ وول اوس، أمۍ تُج یہِ ناو تہٕ کٔرٕن کھڑا کَتھ؟ دٔریاو کِنارَس پٮ۪ٹھ۔ دٔریاو سایڈَس چھِ یِوان، چھِنہ آب آسان کَم، تَتنَسٕے کٔر أمۍ کھڑا یہِ۔ اَمہِ پَتہٕ کٔرٕن کٲم نایہِ وٲلۍ، أمۍ بوٚر، تُل ہوٚس تہٕ بوٚرُن نایہِ منٛز۔ یُتھُے آبَس منٛز ہوٚس ووٚتھ، یوٗتاہ ہوٚس ڈُبیٛاو اَتھ نایہِ منٛز، تہٕ تَتَتھ تام تھوٚو أمۍ نِشان۔ تہٕ اوٚنُن، کوٚرُن یہِ، دوٚپُن بادشاہَس، "بٔرِو تُہۍ"، ہوٚس کوٚڑُن نٮ۪بر أمۍ نایہِ منٛز تہٕ دوٚپنکھ، بٔرِو، کوٚرُن عرض بادشاہَس، "یوٗتاہ ہسا چھِ ۂسۍ سُنٛد وزن۔ تہٕ وۄنۍ کٔرِو تُہۍ کٲم، تُہۍ کٔرِو یہِ ہا یہِ، اَتھ برابر ترٛٲیِو نایہِ منٛز اَتھ نِشانَس تام، یوٚتَتھ تام أمۍ نِشان تھوٚو۔ ییٖتِس تام أمِس آب ڈُبیٛاو بۄن، ہوٚس ییٚلہِ اَتھ منٛز کھولُن، تہٕ یہِ چھُ ییٚتَتھ ہٲیِتھ تہِ ہوٚس تہِ تہٕ ناو تہِ گوٚبرو سۄ یَتھ منٛز۔" تہٕ اَمہِ پَتہٕ کٔر کٲم، بادشاہَن دیُت حُکُم، "بٔرِو سا نایہِ منٛز ییٖژٕ رۄپیہِ، یوٚت تامَتھ نِشان چھُ، اوٚت تام بٔرِو اَتھ منٛز رۄپیہِ۔" تہٕ تُجِکھ اَتھ منٛز، بَرِکھ، ڈُبیٛاے اوٚت تام، مُلہَن نی یہِ ناو، ڈُبیٛاے اَتَتھ تام، یَتَتھ تامَتھ یِم ہوٚس ڈُبیٛایا تہٕ بَرِکھ اَتھ منٛز رۄپیہِ۔ اور درباری ملا کی اس تدبیر سے خوش ہوئے اور اس کی عقل کی داد دی، اسے انعام دیا کہ وہ بڑا دولت مند بن گیا۔ بادشاہ نے ناو میں بھرے ہوئے روپے یتیموں، بیواؤں، محتاجوں اور مسکینوں میں تقسیم کروایا۔ گوٚبرو، بادشاہ گوٚو واریاہ خۄش کہِ أمۍ کِتھ پٲٹھۍ تُل یہِ، تہٕ أمۍ سٕنٛدۍ دربٲرۍ تہِ گٔے زبردست خۄش، تہٕ بیٚیہِ دِتُکھ اَتھ کَتھِ پٮ۪ٹھ زور کہِ یہِ کوتاہ عقل مند نایہِ وول چھُ، تہٕ أمۍ کِتھ پٲٹھۍ دیُت اَسہِ یہِ ہوٚس تولِتھ، تہٕ دیُت أمۍ بادشاہَن، یُس پنٕنۍ زبانہِ اوس ووٚنمُت، بہٕ ہسا دِمہٕ تٔمِس، کَرَن بہٕ مالا مال انعام سۭتۍ، دِژٕن أمِس، یہِ بنیٛاو، نایہِ وول بنیٛاو دولت مند اِنسان اکھ۔ یہِ اوس غریٖب شخص اکھ، یہِ بنیٛاو رۄپیہِ وول۔ تہٕ باقی یِم أمۍ اَتھ منٛز یِم رۄپیہِ آسہٕ بَرِمَژ، اَتھ نایہِ منٛز یوٗتاہ ۂسِس وزن کھوٚت، تہٕ یِم رۄپیہِ تُج بادشاہَن، بٲگراوِن کٕمَن لوٗکَن منٛز؟ یتیٖمَن، مُنٛڈَن، محتاجَن تہٕ مِسکیٖنَن منٛز کَرٮ۪ن یِم رۄپیہِ تقسیٖم۔ بچو، آز مۄکلو اَسہِ یہِ سورُے لیسن۔ گوٚبرو، یہِ گژھِ اَصٕل پٲٹھۍ یاد کَرُن، تہٕ بیٚیہِ گژھن پَتہٕ باقی باقی اَمہِ منٛز یِم الفاظ آسَن، تِم گژھن یاد کَرٕنۍ، تہٕ یِم الفاظ معنی اَتھ منٛز یِم آسَن، اَتھ منٛز چھِ آسان کینٛہہ لفظ چھِ، عقل کی داد دی یا انعام دیا، یا یِتھے یِتھے موٚٹۍ موٚٹۍ حرف، یِمَن ہُنٛد معنی لیکھُن۔ بیٚیہِ گژھِ گوٚبرو اَصٕل پٲٹھۍ یہِ یاد، یہِ لیسن کَرُن، تہٕ تِکیٛازِ یُس تۄہہِ پَتہٕ یِوان چھُو ایٚگزامَس منٛز، سُہ چھُ یِموَے لیسنو منٛزٕے یِوان۔ تُہۍ چھُو نہٕ ہٮ۪کان أسۍ یَتھ پٲٹھۍ سوال کَرنٲیِتھ کینٛہہ، تُہۍ ہیٚکِو پانَے پَتہٕ جواب لیکھِتھ، ییٚلہِ تُہۍ بُک اَصٕل پٲٹھۍ پٔرِو۔ اچھا بچو، بِہِو خۄدایَس حوالہٕ۔